شاہد کھانڈے، ہاے۔ Hello bro. کٲشُر ولاگر، ہاے برو، السلام علیکم، ٹھیٖک چھِو سٲری، خۄش پٲٹھۍ چھِو؟ چلو ؤلِو جلدی جلدی ؤلِو، آز چھِ أسۍ من کی بات کرٕنۍ۔ ٹھیٖک۔ اَوا لَگَس شاہد کھانڈے، بہٕ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ آپ کا نام کیا ہے؟ تۄہہِ چھُو نا پَیی مےٚ کیٛاہ چھُ ناو؟ مےٚ چھُ ناو منتظر۔ منتظر۔ دانو وائی ٹی۔ دانو وائی ٹی چھُ، ہیلو۔ دانو وائی ٹی، ہیلو، ٹھیٖک چھُکھا؟ نایس نام۔ شُکریہ لَگَس۔ دانو وائی ٹی۔ یہِ گوٚو وٕچاپھ پب جی پٕلیر۔ دانو وائی ٹی چھُ وٕچاپھ پب جی پٕلیر۔ شاہ سرتاج، کیٛاہ سا بوے چھا ٹھیٖک؟ ہے، اَوا لَگَس ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ آپ کیا کرتے ہو؟ شاہد کھانڈے۔ وٕنکیٚس چھُس بہٕ لایِو من کی بات چلان۔ لایِو چھُ چلان وٕنکیٚس من کی بات۔ اَوا لَگَس۔ سرتاج احمد شاہ ہسا چھِ مےٚ بیٚکِس کران۔ السلام علیکم حافظ صٲب۔ حافظ صٲب، ٹھیٖک چھِو حافظ صٲب؟ کیسے ہو میرے جگر؟ جگر، بہٕ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ سہیل احمد، مودی جی۔ ہے، اَسہِ کیٛاہ کوٚر یار، أسۍ چھِنہٕ مودی جی کینٛہہ، اَسہِ کیٛاہ کوٚرُے؟ پتا ہے یہ کوئی اور کام کرتا ہو۔ اچھا، یا، اَمہِ وَرٲے چھُس بہٕ کَران کٲم، پَران تہِ چھِ، کَم زیادہ پَران تہِ چھِ۔ خوشی جان، ہاے۔ ہاے۔ جاوید احمد، السلام علیکم بھائی، ٹھیک ہو اور آپ کہاں سے ہو؟ ہاں بھائی، وعلیکم السلام، میں ٹھیک ہوں اور میں کلگام سے ہوں۔ شوکت احمد، کیسے ہو میرے بھائی؟ بھائی، میں ٹھیک ہوں۔ سہیل احمد، 10 بج کر 40 منٹ پہ من کی بات۔ أسۍ چھِ راتھ کیُتھُے وَنان من کی بات۔ حافظ صٲب، تُہۍ چھِو ٹھیٖک؟ حافظ صٲب، تُہۍ کیٛاہ وَنان؟ نِنی، تُہۍ چھِو نہٕ میسیجٕے کران۔ گرٕ بار چھا ٹھیٖک؟ اہل عیال ٹھیٖک؟ حافظ افروز لون، یوٗٹیوٗب آفِشَل، ہاے، ہیلو۔ شوکت احمد، کیسے ہو میرے بھائی؟ تُہی بوزنٲیِو، تُہۍ چھِو باقٕے سٲری ٹھیٖک؟ بیٚیہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، مےٚ گٔے 10,000 سبسکرایبر پوٗرٕ۔ تُہُنٛد چھُ سٮ۪ٹھاہ سٮ۪ٹھاہ چھُس بہٕ شُکُر گُزار۔ اینجل عالیہ، السلام علیکم بھائی، میری بس یہی دعا ہے آپ ہمیشہ سلامت رہو۔ شُکریہ، شُکریہ دیدی، شُکریہ۔ اللہ تعالیٰ کٔرِن تُہٕنٛدۍ مُراد سٲری پوٗرٕ۔ تُہُنٛدُے دُعایہِ نیک چھُ مےٚ ضوٚرَتھ۔ تُہٕنٛدِ دُعاوو سۭتۍ چھِ برونٛٹھ پَکان اور تُہٕنٛدِ دُعاوو سۭتۍ چھِ دۄہ دۄہ کَڑان۔ دانو Y T, congratulations. Thank you جِگر، thank you. دانو وائی ٹی چھُ پب جی پٕلیر، یہِ چھُ وٕچھان پب جی پٕلیر، أمِس چھِ یوٗٹیوٗب چَنَل دانو وائی ٹی۔ اگر کٲنٛسہِ چیک آسہِ کَرٕنۍ، سُہ ہیٚکہِ وٕچھِتھ۔ جاوید احمد، کُلگام کی حالت کیسی ہے بھائی؟ سب ٹھیک ہے؟ اَوا لَگَس ٹھیٖک، یہِ باقٕے کٔشیٖرِ ہٕنٛز حالت چھِ، تہِ چھِ سٲنۍ حالت تہِ۔ شُکُر خۄدایَس کُن، ٹھیٖکٕے چھِ، آز چھِ ٹھیٖکٕے۔ آز چھِ ٹھیٖک، نارملٕے چھِ آز۔ وۄنۍ گوٚو 50-50 رۄپیہِ چھِ یِم آز رَٹان۔ شاہد کھانڈی، آپ کے گھر میں کون کون ہے؟ أسۍ چھِ گَرَس منٛز مٔمی چھُ، پاپا چھُ، اور مےٚ چھِ سِسٹَر چھُ، اور مےٚ چھُ برٛدَر تہِ، شُکُر خۄدایَس کُن، واریاہ بٔڑ فیملی چھِ۔ باقٕے اَتہِ چھِ واریاہ کَم نٔنۍ، ییٚتہِ 10,000 لُکو منٛز چھِ مےٚ کٔژ تام نفر ییٚتہِ نٔنۍ، 12، 13 نفر نٔنۍ۔ باقٕے چھِ تیٚلہِ ٲخٕر تھٲومٕژ چینل سبسکرایب کٔرِتھ، پانہٕ چھِ کھٔٹِتھ بِہِتھ نا۔ شاہد کھانڈے، جاوید احمد، دانو YT، Sahil Jahangir. Sahil Jahangir, ہیلو بھائی، کیسے ہو؟ آو جگر، بہٕ چھُس ٹھیٖک۔ ساحل جہانگیر۔ شاہد کھانڈے، کھانا کھایا؟ اَوا لَگَس، کھانا کھایا میں نے، ہاں۔ تۄہہِ کھیوٚوا؟ وۄنۍ یِنہٕ پرٛژھکھ سیُن کیٛاہ اوسوٕ، یِنہٕ وۄنۍ سِنِس پٮ۪ٹھ کَرِ ہم گنٛد تاونَس۔ سرتاج احمد شاہ، ہاں، سرتاج شاہ چھُ وَنان مےٚ، اب نو ہی رہ گئے بھائی، نَوَے روٗد اَتہِ کیٛاہ؟ چلو، نَو تہِ چھِ مےٚ کٲفی۔ وٕنکیٚس گوٚو ٹایم تہِ واریاہ زیادٕ، وٕنکیٚس چھِ 10:40۔ اَسہِ دوٚپ، آز کَرو تۄہہِ سۭتۍ لایِو گُفتگوٗ۔ کٕم چھِ اَسہِ کنٹِنیوٗ وٕچھان؟ دانو YT چھُ وَنان، برو لوگ سو گئے ہیں اسی لیے۔ اَوا، وٕنکیٚس چھِ واریاہ شۄنٛگمٕتۍ۔ اینجل عالیہ، آمیٖن، ثم آمیٖن۔ ہاں، میں نے کھایا، یہِ چھِ شاہد کھانڈے۔ ہاں، میں نے کھایا۔ نہیں یار، میں نہیں۔ کیٛاہ مےٚ نہ چھُ سمجھی تران یہِ۔ اچھا، ہاں، میں نے نہیں آج کھایا۔ نہیں یار، میں نہیں کہوں گا، ہاں۔ چلو، لگس مےٚ دوٚپ، یِنہٕ سِنیُک تہِ پرٛژھِو وۄنۍ تہٕ کٔرِو کھٔجل۔ آ، مےٚ توٚر سمجھ۔ اچھا، شاہد کھانڈے، آپ نے نہیں بولا آپ کی GF ہے کیا؟ تۄہہِ لوگوس بہٕ کرو وۄنۍ بلیک میل یا۔ اینجل عالیہ، ہم سب کی دعا ہمیشہ آپ کے ساتھ ہے۔ چلو، شُکریہ، شُکریہ سسٹر، شُکریہ۔ سرتاج احمد، شاہد کھانڈے چھُ دَپان، ژےٚ چھِیا GF، ہاں؟ خبر سرتاج احمدس تہٕ دانو YT یَس آسہِ پَے۔ یِم زٕ چھِ وٕچاپھ نفر، یِمن آسہِ میٛٲنۍ سٲرٕے پَے۔ شاہد کھانڈے، پلیز بولو نا، ہاں۔ شاہد کھانڈے، ژےٚ کیٛاہ چھُے کرُن تہٕ؟ آصف لون، السلام علیکم برو۔ وعلیکم السلام جگر، ٹھیٖک چھِو؟ سرتاج شاہ چھُ وَنان، اس کا نام سینٹی ہے، أمِس چھِ پَیی، ہاں۔ اور دانو YT چھُ وَنان، اس کی تین چار ہے برو۔ ہے، مےٚ چھُ دُکان ترٛوومُت، مگر پٔٹھِس چھِو تہٕ تُہۍ کٔرِو کھٔجل واللہ۔ ہمو أنٛزرٲیِو، یہِ ژھٕنِو، اَتھ ژھٕنِو بَلاے، یِمو أنٛزرٲیِو۔ آصف لون چھِ أسۍ وَنان، آپ کی شکل میرے فرینڈ سے ملتی ہے۔ فرینڈ ما آسے ژےٚ بہٕ تاونَس، آسے بٕے ژےٚ فرینڈ لاسٹَس، ژےٚ آسی نہٕ پَیی۔ شوکت حسین، کیا مطلب ہے چینل چلانے کا؟ کیا مطلب ہے چینل چلانے کا؟ مطلب، مےٚ نَے توٚر سَمجھی، شوکت صٲب، بیٚیہِ لَٹہِ ؤنۍ تو، مےٚ توٚر نہٕ سَمجھی تُہۍ کیٛاہ چھِو یَژھان وَنُن۔ سہیل احمد، نعت سناؤ۔ ہو، أمِس چھِ پَیی سہیل احمدَس، بہٕ چھُس نعت پَران نا۔ پلیز یار، ایک ہی سے پیار کرنا پلیز۔ شاہد کھانڈی۔ چلو، کِہیٖنۍ چھُنہٕ پَرواے، اللہ تعالیٰ گژھِ تھاوُن اَسہِ اَمہِ نِش محروٗمٕے۔ اَسہِ گژھِ نیک کامٮ۪ن ہُنٛد توفیٖق دیُن رۄب۔ شاہ سرتاج چھُ وَنان، بھائی ابھی وہ ادھر آئے گا جس کی کوئی GF نہیں ہوا۔ ساحل جہانگیر، پانچ GF ہے اس کی۔ دانو YT، بھائی پارٹی تو بنتی ہے 10K پہ، کب دو گے؟ انشاءاللہ جلدی۔ جاوید احمد چھُ اَسہِ وَنان، بے فرما۔ اچھا بھائی، سوری، سوری، بھائی پھیرن کیوں پہنا ہے؟ ٹھنڈی ہے کیا؟ ہمارے بڈگام میں اچھا موسم ہے۔ مےٚ کَتہِ چھُ پھیرن لوگمُت؟ مےٚ چھُ لٲگِتھ یہِ کہِ یہِ پٹری جاکٮ۪ٹ چھُ مےٚ لٲگِتھ۔ ریبل چھُ وَنان اَسہِ، ریبل مونسٹر چھُ وٕچاپھ نفر۔ Love you bro, love you too. Rebel Monster, Sahil Jahangir کی کمنٹ پڑھے۔ ساحل جہانگیرٕنۍ کمنٹے پٔر مےٚ، یہِ چھُ دَپان أسۍ چھِ گٔے کھجل کٔرۍ۔ ساحل جہانگیرس چھِ وٕچاپھ وَنان۔ ساحل جہانگیرن چھُ ووٚنمُت وٕچاپھ، أمِس چھِ ژور پانٛژھ گرل فرینڈ۔ آصف لون سر چھُ وَنان، آپ کہاں رہتے ہو؟ بہٕ چھُس روزان کۄلگامہِ۔ کۄلگامہِ چھُس بہٕ جناب روزان۔ نفری ہُرے أسۍ واریاہ زیادٕ۔ چلو، توتہِ 10,000 منٛز گژھن 5,000 یِنۍ اَسہِ۔ شوکت حسین، من کی بات کا کیا مطلب ہے؟ اچھا، من کی بات گوٚو مطلب یہِ تۄہہِ ذہنَس منٛز آسہِ وٕنکیٚس، تہِ ؤنِو تُہۍ۔ ییٚمِس یہِ ذہنَس منٛز آسہِ، سُہ وَنہِ۔ یہِ چھِنہٕ ہۄکھ من کی بات کینٛہہ، تُہۍ مودی جی یِنۍ من کی بات سَمجھِو، یہِ چھِنہٕ سۄ من کی بات کینٛہہ۔ شاہد کھانڈے چھُ وَنان، آپ کس کلاس میں پڑھتے ہو؟ ہے، اگر ژےٚ بہٕ کلاس وَنَے نا، ژٕ تھککھ بوزان بوزان۔ اَسہِ گٔے لٔمۍ لٔمۍ اوترٕ گٔے لٔمۍ لٔمۍ گریجویشن نا، بس وۄنۍ چھُس تَنہٕ پٮ۪ٹھ بِہتھٕے۔ خان اویس چھُ وَنان، I want to party, I want to party. ہاں، چلو کِہیٖنۍ پَرواے چھُنہٕ، پارٹی تہِ دِمو۔ بٹ تجمل، ہاے ہیلو برو۔ شاہ سرتاج، PG ہے بھائی۔ اچھا۔ ریبل مونسٹر، میری کمنٹ پڑھ۔ یار، بہٕ چھُس سارنٕے ہٕنٛز پَران۔ برو، مجھے پارٹی چاہیے۔ دانو وایٹس چھِ پارٹی ضوٚرَتھ۔ کِہیٖنۍ پَرواے چھُنہٕ، دِمو پارٹی دِمو۔ ریبل مونسٹر، آپ کو پتہ ہے میں کون ہوں؟ یہِ چھُ کُس تام پٔٹھن نفر دَپان، تُہۍ زٲنِو مےٚ بہٕ کُس چھُس۔ عاصم نذیٖر، ہو یاری پورہ گژھو، کیٛاہ پلان چھِ؟ مےٚ نہ حظ چھُنہٕ یُنُے یارِ پورہ، بہٕ نہ یِمے نہٕ تور۔ ژٕ حظ چھُکھ ٹھگ۔ شوکت حسین، کون سے ٹاپک پہ بات کرنی ہے؟ شوکت صٲب، یہِ تۄہہِ ذہنَس منٛز آسہِ، وٕنکیٚس چھُ یہِ فری ویٖڈیو۔ من کی بات مطلب گوٚو، ییٚمِس یہِ خۄش گژھِ، تہِ ہیٚکہِ سُہ ؤنِتھ۔ مطلب، باقٕے ویٖڈیو چھِ آسان اَسہِ لِمِٹِڈ، یِم تہِ أسۍ ویٖڈیو بَناوان چھِ، تِم چھِ آسان لِمِٹِڈ، مِنَٹ، 2 مِنَٹ، 3 مِنَٹ، ہایسٹ آسان 10 مِنَٹ تام۔ وٕنکیٚس چھُ لِمِٹِڈ، چھُنہٕ وٕنکیٚس کینٛہہ، وٕنکیٚس چھُ اَنلِمِٹِڈ۔ وٕنکیٚس چھُ پانَس تام یہِ تُہۍ ؤنِو۔ باقٕے ٹایمَن چھُ آسان لِمِٹِڈ، وٕنکیٚس چھُ اَنلِمِٹِڈ۔ اسی لیے چھُ یہِ من کی بات، یہِ ذہنَس منٛز آسہِ، تہِ ہیٚکِو تُہۍ ؤنِتھ۔ شاہ سرتاج چھُ وَنان پوسٹ گریجویٹ۔ اچھا، صحیح، صحیح۔ PG۔ دانو YT، پَنُن راج بوے یاد، پَنُن راج بوے مونسٹر۔ صحیح۔ ریبل مونسٹر چھِ أسۍ وَنان پلسر 150 ملا کیا میرے لیے؟ أمۍ سٕنٛدِ خٲطرٕ ژھٲنٛڈۍ تو وۄنۍ پلسر 150، ہاں؟ چھا کٲنٛسہِ؟ اگر کٲنٛسہِ پلسر 150 چھُ کٕنُن، سُہ کَرِ ریبل مونسٹرس سۭتۍ کنٹیکٹ، أمِس چھُ پلسر 150 سٕے ضوٚرَتھ۔ فینسی جان، you are so sweet, thank you. مےٚ چھِ پَیی پانَس بہٕ کوٗتاہ سویٖٹ چھُس۔ بیٚیہِ گوٚو آصف لون کیٛاہ چھِ وَنان، کبھی ڈوٗرو آ جاؤ بھائی۔ انشاءاللہ یار آ جائیں گے۔ خان اویس، مَزٕ بَلاے وٕنکیٚس۔ کَتھ چھُ مَزٕ یوٗتاہ، کَتھ چھُ تۄہہِ وٕنکیٚس مَزٕ؟ Rebel Monster, YT love you. اچھا، YT گوٚو دانو نا؟ دانو YT۔ مےٚ دوٚپ مےٚ ما ووٚنُتھ ژےٚ۔ میٲنۍ کَس چھِ فِکِر یار۔ مرسِلس گیمر۔ أمۍ سوٗزۍ زٕ دِل، أمِس چھِ زٕ دِل۔ بیٚیہِ ٲسۍزیو سارنٕے یوٗٹیوٗبرَن ٲسۍزیو سپوٹ کران۔ اَسہِ چھِ کٔشیٖرِ ہٕنٛز ساروی کھۄتہٕ بٔڑ پرابلم اکھ نا، یَوٕ کھوٚل مےٚ ویٖڈیو اکھ اور تَتھ دِژ پننی بٲے کاپی رایٹ سٹرایِک۔ تُہۍ وٕچھِو مطلب أسۍ کٔشیٖرِ ہٕنٛدۍ کیٛاہ چھِ، واللہ۔ اَسہِ چھُنہٕ پانہٕ ؤنۍ أکِس اکھ سُنٛد گژھان نہ برداشی، کانٛہہ گژھِ نہٕ برونٛٹھ پَکُن کینٛہہ۔ ویٖڈیو کھوٗر، تَتھ منٛز اوس رَژھ کھنٛڈ اوس کنٹینٹ أڑرَس، سُہ اوس نہٕ تٔمِس یوٗٹیوٗبرَس پَنُن کینٛہہ، سُہ اوس تٔمۍ بیٚیہِ سُنٛدُے اوٚنمُت اور تٔمۍ دِژ مےٚ کاپی رایٹ سٹرایِک، تَتھ پٮ۪ٹھ گوٚو واریاہ زیادٕ بنٛگ پَتہٕ۔ مطلب پننٮ۪ن گژھِ کرُن سپوٹ، أسۍ چھِ کران نیٚبرِمٮ۪ن ہُنٛد کُنہِ ساتہٕ استعمال کینٛہہ، تِم چھِ کاپی رایٹ کلیم دِوان، سٹرایِک چھِنہٕ تِم دِوان کینٛہہ، مگر پنٕنۍ بٲے چھِ اَسہِ دِوان کاپی رایٹ سٹرایِک۔ کٲشِرۍ چھِ وٕچھاپھ نفر واللہ۔ زنٛگ کڑنس پٮ۪ٹھٕے یوت۔ سہیل احمد، او، ژےٚ سوٗزتھا یہِ وَدُن کِنہٕ ژےٚ سوٗزُتھ یہِ اَسُن؟ وۄنۍ کۄس رِیَکشَن دِمہٕ بہٕ اَتھ؟ یُس تہِ کانٛہہ یوٗٹیوٗبر چھُ، تٔمِس کٔرِو سپورٹ۔ سبسکرایب کرنہٕ سۭتۍ چھُنہٕ کِہیٖنۍ وَللہ گژھان۔ سبسکرایب چھُنہٕ، اَتھ چھا پونٛسہٕ لگان سبسکرایب کرنَس؟ سبسکرایب کوٚر، پتہٕ چھُنہٕ گژھان، اَمہِ سۭتۍ چھِ کٲنٛسہِ حوصلہٕ افزٲیی بِچٲرِس گژھان۔ ساحل جہانگیر، love you, love you too, bro. اسی لیے کٔرِو سارنٕے سپورٹ۔ یُس تہِ کانٛہہ یوٗٹیوٗبر چھُ، تٔمِس کٔرِو سپورٹ۔ اچھا، نیکسٹ ویٖڈیو کَتھ پٮ۪ٹھ بَناوو؟ کیٛاہ چھُو تۄہہِ پَسنٛد، بَناوو کیٛاہ؟ خان اویس، بِگ فین برٛو۔ اے یارٕ، فین گٔے بَڑٮ۪ن مۄہنیوَن۔ أسۍ حظ چھِ یارٕ، أسۍ گٔے پَنٕنۍ بٲے، أسۍ گٔے برادٔری نفر۔ فین گٔے بدل لُکَن ہٕنٛدۍ، اَسہِ چھِنہٕ فین، أسۍ گٔے بارٕنۍ یار۔ سہیل احمد، اچھا، تھمز اپ۔ بٹ تجمل، أمۍ سوٗزۍ واریاہ دِل یکجا۔ کش کل خراب، السلام علیکم۔ ہے، وعلیکم السلام سر، ٹھیٖک چھِو، اَصٕل پٲٹھۍ چھِو؟ جاوید احمد، میں سو جاؤں گا اب بھائی، بہت نیند آ گئی ہے بھائی۔ چلو سر، شۄنٛگِو، کٔرِو آرام۔ مرسیلس گیمر، پنُن سر۔ اچھا، مرسیلس، بہٕ کٔمِس چھُس یہِ سر؟ ییٚمِس کیٛاہ چھُ ناو؟ مرسیلس گیمر۔ اچھا، کش کل خراب۔ بیٚیہِ ٹھیٖک، بھائی ٹھیٖک ہو؟ اَوا لَگَس ٹھیٖک۔ کش کل خراب چھُنہٕ پوشان صرف ویٖڈیو اپلوڈ کرنَس۔ پیوٚٹھُس پٮ۪ٹھ، پیوٚٹھُس پٮ۪ٹھ۔ یہِ گوٚو، مطلب، مےٚ چھُ یُتھ یوٗٹیوٗبرٕے کانٛہہ وٕچھمُت یُتھ کش کل خراب چھُ۔ یہِ چھُ کھالان، مےٚ باسان، دۄہَس منٛز آسہِ أمۍ ژور ویٖڈیو آز کھٲلمٕتۍ۔ واریاہ زیادٕ محنتی، واریاہ زیادٕ رٕتۍ ویٖڈیو بَناوان، واریاہ اَصٕل، بہتریٖن یوٗٹیوٗبر اور دِلبر نفر چھُ یہِ۔ مرسیلس گیمر، حیدر، اچھا، اچھا، حیدر۔ چلو، لَگَس ٹھیٖک چھُ۔ حیدر صٲب، ژٕ چھُکھا ٹھیٖکٕے، اَصٕل پٲٹھۍ چھُکھا؟ جوکر گیمر، ہاے برٛو، ہیلو، ٹھیٖک چھِو؟ دانو وائی ٹی۔ یہِ کیٛاہ گوٚو؟ مےٚ نے توٚر یہِ سَمجھی۔ ییٚتہِ گمیٖری ہوت۔ یار، یہِ کر یِوان دُبارٕ، یہِ کیٛاہ گوٚو؟ دانو وائی ٹی یَن سوٗز یہِ نیٚنٛدٕر ہِش، أمِس کھٔژ شاید نیٚنٛدٕر۔ شاہد کھانڈے چھُ وَنان، جو آپ کی جی ایف ہو، وہ کتنی خوش نصیب ہوگی۔ آپ کتنے اچھے ہو، مام کی قسم۔ چلو شاہد کھانڈے، شُکریہ۔ مےٚ نہ حظ چھُ پان باسان یوٗتاہ اَصٕل کینٛہہ تہٕ یوٗتاہ ژےٚ باسیوسٕے۔ مےٚ حظ چھِ گۄڈٕ لَٹہِ کٲنٛسہِ تعریٖف کٔرمٕتۍ۔ جوکر گیمر چھُ ٹھیٖک ہو؟ اَوا لَگَس ٹھیٖک، تُہۍ چھِو ٹھیٖک، اَصٕل پٲٹھۍ چھِو؟ کش کل خراب، کھانا کھایا؟ اَوا لَگَس بَتہٕ کھیوٚو۔ کَہہِ تام دِتُکھ۔ زور زبردستی کٔر گَرِکٮ۪ن تہٕ دِتُکھ۔ باقٕے بیٚیہِ ما چھِ کٲنٛسہِ ہٕنٛدِس دِلَس منٛز کینٛہہ خاص کَتھا؟ دانو وائی ٹی، کچھ خاص برٛو۔ خاص چھُ یی، نہ چھِ مےٚ یِم ہوٗنۍ دِوان دۄہَس ویٖڈیو بَناونہٕ، نہ راتَس۔ وٕنکیٚس تہِ چھِ یِم کَران شور نٮ۪برٕ کَنۍ۔ اَصلی ہوٗنۍ، اَصلی آرجِنَل ہوٗنۍ۔ یِمو لَڑٲے ژٲنۍ نٮ۪برٕ کَنۍ، یِمو تُل دِکھ۔ دانو وائی ٹی صٲب اَسُن نا۔ پوٚز حظ چھُے وَللہ۔ یِم حظ چھِ پُٹھٕ ہوٗنۍ ییٚتہِ۔ گۄڈٕ گوٚو مےٚ غلطی، کنٛگوا ونٛگوا اوس والُن، گٔے لایِو اوس یُن آز۔ بٹ تجمل، گُڈ نایٹ برٛو۔ ہے، وۄنۍ نے ژےٚ کَتھٕے کٔرِتھ، ژےٚ کھٔژٕے أزسٕے کالَس نیٚنٛدٕر۔ جوکر گیمر، آپ کہاں رہتے ہو؟ جناب، بہٕ چھُس روزان کۄلگامہِ۔ سرتاج شاہ۔ سرتاج شاہ یوٗنِفایڈ، آ؟ گیم چھِنہٕ گیم چھی نا گِنٛدٕنۍ، ہا؟ دانو وائی ٹی، آ، کٔرِو، کٔرِو تُہۍ گِنٛدِو گیم۔ سہیل احمد چھُ وَنان آن لاین کلاس، وٕنکیٚس چھُ آن لاین کلاس چلان۔ دانو وائی ٹی۔ ژےٚ چھُیا نِندرِ منٛز یاد آمُت بہٕ یِمہٕ لایِو؟ آ، مےٚ آو نِندرِ منٛز، خوابَس منٛز آو مےٚ سونٛچ، مےٚ دوٚپ، نہ، آز یِمہٕ بہٕ لایِو۔ بِستَر منٛز ووٚتھُس بہٕ تہٕ آوُس بہٕ لایِو۔ دانو وائی ٹی چھُ وَنان، شاہد کھانڈی، اوکے، باے، گُڈ نایٹ۔ چلو، شۄنٛگ سا، کر سا آرام۔ دانو وائی ٹی چھُ وَنان، ہو نا، آز نا۔ اچھا، آز چھِنہٕ گیم گِنٛدٕنۍ کینٛہہ۔ بٹ گُلزار، how are you bro? جِگر، ٹھیٖک چھُس، اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ ہٲٹٕس اُمی، کُلگام کہاں؟ کُلگام چھُ کُلگٲمِس منٛزٕے۔ یہِ کُس گوٚو 2803؟ فاروق احمد۔ ٹھیٖک ہو بوے، بھائی؟ ہاں، اَوا لَگَس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ بٹ تجمل۔ چلو گوٚو ٹھیٖک۔ ہٲٹٕس اُمی پر کہاں؟ اچھا، آدھار کارڈ ہاوا۔ شوکت پرے، ہاے برو۔ Hello bro. Shaukat پرے چھُ میون پرٛون، مٲنۍتو تُہۍ، کسٹمر۔ ییٚلہِ بہٕ گۄڈٕ گۄڈٕ اوسُس ویٖڈیو کھالان، شوکت پرے اوس مےٚ گۄڈٕ پٮ۪ٹھَے کمنٹ آسان کران۔ شوکت پرے چھُس بہٕ کران thank you. Shaukat پرے اوس مےٚ گۄڈٕ پٮ۪ٹھَے کمنٹ کران، باقٕے ٲسۍ ٲسۍ تہِ، مگر شوکت پریُن ناو چھُ مےٚ یادٕے۔ أمۍ سٕنٛز چھِ مےٚ واریاہ کمنٹہٕ پَجمَژ۔ بٹ گُلزار، کیٛاہ کران آز کل؟ بس یِوان لایِو ییٚکیٛاہ یوٗٹیوٗبَس پٮ۪ٹھ، باقٕے نہٕ کِہیٖنۍ واللہ۔ دانو وائی ٹی، دانو وائی ٹی یَن کوٚر ہینڈز اپ۔ کشمیٖری ٹریکٲرٕس، مطلب، ژےٚ نہٕ ووٚنُتھ کِہیٖنۍ تہٕ بہٕ کیٛاہ وَنہٕ مطلب؟ اچھا، کشمیٖری ٹریکر چھِ وَنان، ژٕ کُس؟ کشمیٖری ٹریکٲرٕس، ہاں، بہٕ کُس؟ بہٕ چھُس اصلی ڈرامہ باز، ہاں۔ بٹ گُلزار، اصل ہسا گوٚو۔ چلو لگس اصلٕے گوٚو۔ کشمیٖری ٹریکٲرٕس ہیٖرو۔ نہ لگے ہیٖرو، بہٕ کیُتھ ہیٖرو؟ ہیٖرو چھِ تِمے۔ أسۍ گٔے زیٖرو۔ کشمیٖری ٹریکٲرٕس تیٚلہِ کیٛاہ؟ ہے جناب، بس یِہوٚے مٲنۍتو تُہۍ مٔزوٗر دۄہ کران منٛزٕ منٛزٕ۔ بٹ تجمل، اور بولو برو، بس لگے دُعا چون۔ دانو وائی ٹی، ہو بِلیا، یہِ کُس چھُ؟ یہِ گوٚو یِمن فیمس ڈایلاگ، ہو بِلیا، یہِ کُس چھُ؟ یہِ چھُ اصلی ڈرامہ باز۔ بٹ گُلزار، Allah bless you bro. Thank you. Hurts اُمی، بولنا کیا ہے؟ بس یہِ چھُم وٕچھُن، میٲنۍ یار چھا ٹھیٖک؟ اچھا، کشمیٖری ٹریکٲرٕس، اچھا، مےٚ وَن سیکنڈ ییرَس کیٛاہ پٔرسنٹیج ٲسٕے؟ تِمو وَن کینٛہہ، تِمو وَن پٔرسنٹیج۔ اَتہِ مہ تُل ژٕ سبقٕچ بِلکُل کَتھٕے، سبقُک مہٕ ؤنِو بِلکُل کٕہٕنۍ کِہیٖنۍ۔ اَتہِ چھُ سبق چھُ، تَتھ ٲس ہٲلہِ ہٲرِنۍ تہٕ پریشٲنی۔ نیلوفر گُلزار، کیٛاہ سا لایِو؟ اہن حظ، لایِو، لایِو۔ ہُہ چھُ وَنان، عامر فاروق چھُ وَنان اَسہِ ہاے۔ Hello bro. کش کل خراب چھُ اَسہِ وَنان، فون کون سا ہے برو؟ تا غریٖبی فون کیٛاہ وَنان ژٕ؟ یہِ گوٚٹ ویٖڈیو آو یا تَوَے چھُ وَنان فون کون سا ہے۔ یہِ حظ چھُے کیٛاہ تام چھُ، خبر چھُے کیٛاہ تام ناو۔ وۄنۍ وَنَے پوٚز، یہِ چھُ اوپو F17۔ اچھا، کشمیٖری ٹریکٲرٕس۔ تی، اَسہِ چھُنہٕ یاد تہِ کِہیٖنۍ۔ صحیح، صحیح، اَسہِ چھُنہٕ کِہیٖنۍ یاد۔ بٹ گُلزار، ویٖڈیو کر کَرٮ۪کھ اپلوڈ؟ ویٖڈیو کَرے مےٚ أزی اپلوڈ، مگر تَتھ منٛز گٔے پرابلم اَکھ۔ مےٚ کَرے سوسایڈَس پٮ۪ٹھ ویٖڈیو اپلوڈ اور تَتھ گٔے یوٗٹیوٗب کہِ طرفہٕ گوٚو سُہ ڈِم ویٖڈیو۔ تَتھ منٛز اوس ڈِفیکٹ اَکھ، سُہ چھُ وُنہِ چَنلہِ پٮ۪ٹھٕے، مگر سُہ کَرون اِنشاء اللہ ڈِلیٖٹ تَمہِ پٮ۪ٹھ، سُہ کَرون رِموٗو تَمہِ پٮ۪ٹھ۔ اِنشاء اللہ بَناوو صُبحَس اَصٕل پَہَن ویٖڈیو، پَگاہ یا کٲلۍ کھسہِ اَصٕل ویٖڈیو اَکھ۔ آصف لون، رۄب کٔرِن کشمیٖر کٮ۪ن نوجوانن ہدایت تہٕ حفاظت۔ آمیٖن، آمیٖن۔ بہٕ وٕچھِتھ پیوٚو ژےٚ یاد ہدایت، اَسہِ تہِ کٔرِن رۄب ہدایت۔ بٹ گُلزار، اَدٕ سا، چلو لَگَس۔ عامر آفِشَل، عامر فاروق آفِشَل۔ آپ کہاں سے ہو ڈیئر؟ جِگر، بہٕ چھُس کۄلگامہِ پٮ۪ٹھ۔ کشمیٖر ٹرٛکٲرٕس۔ مام تریا، ژےٚ کتہِ پرٛزنایکھ؟ اچھا، یہِ چھُ مےٚ پۄپھتُر بوے ذاکر صٲب۔ ہے، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ صحت چھا ٹھیٖک؟ اچھا، اچھا، مےٚ دوٚپ، مےٚ کُس کَرِ یِتھ کٔنۍ وٕچھ اکھ کوسچن، ژٕ کیٛاہ کران، کیٛازِ، مطلب، ژٕ چھُکھا ٹھیٖک ذاکر صٲب؟ اَصٕل پٲٹھۍ چھِ یِوان۔ راتھ اوسُکھ رنٛگہٕ ژَرِ ہِنٛدۍ پٲٹھۍ دَوان یَپٲرۍ تَتھ پنٛنِس ایوینجرَس پٮ۪ٹھ، مگر مےٚ کُن دِژٕن نہٕ نظر کینٛہہ۔ 202803 فاروق احمد، آپ کہاں رہتے ہو؟ جناب، بہٕ حظ چھُس روزان کۄلگامہِ۔ اوکے۔ اہن حظ۔ مےٚ باسان، تۄہہِ پیٚیہِ وۄنۍ نِندٕر لایوَس منٛزٕے۔ بٹ گُلزار، کُلگام چھُ واریاہ اَصٕل ڈِسٹرک، آ، واریاہ رُت ڈِسٹرک۔ اُمی عمر، اوکے، اوکے جناب۔ ساحل جہانگیر، اوکے باے، گُڈ نایٹ۔ چلو، مےٚ چھِ پَے، شۄنٛگِو نہٕ تُہۍ کینٛہہ، وۄنۍ بجے 11، وۄنۍ گِنٛدِو تُہۍ 12 بجہِ تام پب جی۔ آصف لون، مجھے لگتا ہے سونا پڑے گا۔ اچھا، باسان چھُ شۄنٛگُن پَزِ نا۔ مےٚ باسان، مہ شۄنٛگِو حالَس۔ کشمیٖری ٹرٛکٲرٕس، سوری جگر، کل تھوڑا ارجنٹ تھا، اس لیے رک نہیں سکا۔ چلو، کِہیٖنۍ پرواے چھُنہٕ۔ اَسہِ کیٛاہ راورومُت چھا کٲنٛسہِ تہٕ نیکسٹ ٹایم یِکھ نا۔ کشمیٖری ٹرٛکٲرٕس، یہِ چھُ کھالان پننہِ چینلہِ پٮ۪ٹھ یِمے ویٖڈیو، أمۍ سٕنٛدۍ ویٖڈیو تہِ وٕچھِو۔ أمِس چھُ ٹرٛیکنٛگ ہُنٛد زبردست شوق، بس جنگل ژٹنس۔ ساحل جہانگیر، نہ واللہ شۄنٛگو، نہ واللہ شۄنٛگو۔ اچھا، چلو ٹھیٖک، ییٚلہِ شۄنٛگکھ، سُہ گوٚو تیٚلہِ واریاہ رُت۔ مےٚ دوٚپ، گۄڈٕ ما گِنٛدکھ گیم پانٛژھ شےٚ، پَتہٕ شۄنٛگکھ۔ اَسہِ کیٛازِ چھِ کَمٕے نفر، باقٕے کَتہِ چھِ اَسہِ؟ دانو وائی ڈی، أتھۍ گوٚو مَزٕ۔ چلو ٹھیٖک چھُ۔ شگفتہ جان، انٹرنس کب ہوگا؟ اَسہِ چھِنہٕ پَرنَس پٮ۪ٹھ، پَرنَس مُتعلِق چھِنہٕ اَسہِ پَے کِہیٖنۍ۔ پَرنَس منٛز چھِ أسۍ زیٖرو۔ اَسہِ گٔے یِہوٚے یوٗٹیوٗبا گژھِ آسُن بَس۔ باقٕے چھِنہٕ اَسہِ پَرنٕچ چھِنہٕ اَسہِ پَے کِہیٖنۍ۔ انٹرنس کب ہوگا، سُہ چھِ یونیورسٹی والٮ۪ن پَے کَر گژھِ انٹرنس۔ اگر کٲنٛسہِ پَے چھِ، أمِس ؤنۍتو، شگفتہ جانَس ؤنۍتو کَر گژھِ انٹرنس۔ دانو وائی ٹی۔ فاروق احمد، ہا ہا ہا۔ اُمی عمر، گُڈ نایٹ۔ دانو وائی ٹی، پگاہ پب جی منٛز۔ اچھا۔ آصف لون، ویکسین کیا ہے اور ابھی سے پین فیور سٹارٹ ہوا۔ چلو، خداے کَرِ سہلٕے، ویکسیٖن گوٚو اَصٕل، ویکسیٖن گژھِ کَرُن۔ یہِ چھُ پننہِ خٲطرٕ، باقٕے گژھِ نہٕ فٲطرَن ہُنٛد بوزُن کینٛہہ، وَنان چھِ اَمہِ سۭتۍ چھِ مَران، پَتہٕ گٔے سیوٚدُے، اَمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ، یہِ چھُ واریاہ اَصٕل۔ دانو وائی ٹی، سولو سکواڈ، اچھا، گِنٛد ژٕ سولو سکواڈ۔ سہیل احمد، 2040، یہِ زَن نہٕ توٚر مےٚ سَمٕجھ۔ شاہ ماجد، جِم گوٚوکھا؟ اچھا، جِم گوٚوُکھ نا؟ تَوَے أسۍ کیٛاہ، أسۍ چھِ کٕجہَڑِ مٔہنی، أسۍ کیٛاہ کَرو جِم منٛز؟ أسۍ چھِنہٕ 2.5 کِلوٗ علاوٕ تَتہِ کینٛہہ ہٮ۪کنٕے۔ توتہِ چھُ یہِ 2.5 کِلوٗ وزن سانہِ خٲطرٕ، أسۍ چھِ سُے تُلان تَتہِ۔ بٹ گُلزار، اپنا نمبر دے دو۔ ژےٚ کَتھ لَگی میون نمبر کَرُن؟ ژٕ ما کَرَکھ کیس ویس تاونَس؟ کشمیٖری ٹرٛکٲرٕس، کونٛسر ناگ ما یِکھ؟ ہم جا رہے ہیں کچھ دن کے بعد۔ نہ نہ، مےٚ کیٛاہ کوٚر لگے کونٛسر ناگَس چھِ بہٕ کھوژان۔ تورے تھکان چھِ۔ اللہ تعالیٰ بچٲیِن۔ تور گژھِ ہٮ۪کتھ آسٕنۍ۔ چلو تیٚلہِ تہِ شُکریہ وننہٕ خٲطرٕ، شُکریہ۔ اگر گاڑِ منٛز کھالہِ ہم تیٚلہِ کھسہٕ بہٕ۔ نتہٕ چھُے نکھس تُلُن۔ اچھا، زید ٹھوکر، where from you bro, in which village? جگر، بہٕ حظ چھُس کۄلگامہِ روزان۔ آصف لون، آپ نے کیا ہے کیا ویکسین؟ آ، مےٚ اوس آز موڈ کرنس، بہٕ گوس تتہِ ٲسۍ واللہ مۄکلیمٕتۍ، نتہٕ کرٕ ہا بہٕ آز ضروٗری۔ آز اوسُس بہٕ درٛامُت نا، مطلب، پان کھٔسِتھ آز چھُ مےٚ ویکسیٖن کرُن۔ مگر تَتہِ اوس گوٚمُت، تَتہِ اوس مۄکلیومُت۔ کیٛاہ چھِ کَلہٕ خراب، سُہ اوس دِل۔ چلو، شُکریہ لَگَس۔ اُمی عمر، أمِس اوس دۄد گِلاس کیٛاہ تام۔ ساحل جہانگیٖر، YT وَل۔ اچھا، شگفتہ جان، آپ کہاں سے ہو بھائی؟ سسٹر، بہٕ ہسا چھُس روزان کۄلگامہِ۔ کیٛاہ چھِ کَلہٕ خراب؟ Love you bro, love you too جِگر۔ عامر فاروق، چھوٹے بچے کہاں ویٹ اٹھا سکتے ہیں؟ صحیح، بہٕ کَتہِ چھُس ہٮ۪کنٕے نہ کِہیٖنۍ نہٕ۔ دوٚپمَے توتہِ چھِ تۄہہِ 2.5 کِلوٗ، تِمَے چھُس بہٕ تُلان۔ ڈار یاسر، لایک اینڈ شیئر کرو۔ چلو لَگَس شُکریہ۔ کانٛہہ چھُ یُس لایک تہٕ شیئر چھُ دَپان کٔرِو۔ Hello, how are you? How are you bro? From Ganderbal. آپ کہاں سے ہو برو؟ گاندربل چھُ تُہۍ روزان۔ چلو شُکریہ۔ بہٕ حظ چھُس روزان کۄلگامہِ۔ عامر فاروقن ترٛوو اَسُن میٲنِس پٮ۪ٹھ۔ چلو اَصٕل گوٚو۔ بٹ گُلزار، نہ مےٚ چھِ ژےٚ سۭتۍ کَتھ کَرٕنۍ۔ وۄنۍ کۄس کَتھ کَرٕنۍ چھِ ییٖژاہ بُچاف؟ ژےٚ چھُے میون نمبر ضوٚرَتھ۔ دانو YT، ژٕ اوسُکھ کیٛاہ تام ٹوٗپۍ ہِش۔ اَتھ کیٛاہ چھُ مےٚ کَرُن؟ DK Adnan, السلام علیکم۔ وعلیکم السلام۔ زاہد ٹھوکر، بھائی ژٕ کَتہِ روزان؟ جناب، بہٕ حظ چھُس روزان کۄلگامہِ۔ فنی کشمیر سٹیٹس، بھائی مجھے سپورٹ کرو چینل کو۔ أکۍ چھُ فنی کشمیر، أمِس دیٖتو بِچٲرِس نظر، یہِ تہِ چھُ وٕنکیٚس وٕچھان، أمِس دِیِو نظر۔ مگر پتہٕ دیٖزیوس نظر۔ یہِ میانہِ لایِوٕ پٮ۪ٹھَے ژٔلِو تہٕ پتہٕ روزِ نہٕ کٕہٕنۍ، بہٕ کرٕ پتہٕ پانس سۭتی کتھ۔ أمِس دیٖزیو نظر ضروٗری، فنی کشمیر سٹیٹس، أمِس کٔرۍزیو سپورٹ۔ ڈار یاسر، سپورٹ کرو۔ چلو شُکریہ لَگَس۔ دانو YT، اُمی عمر، love you, love you too۔ Kashmiri ٹریکرز، ہیلیکاپٹر، ہیلیکاپٹر، مٔلۍ چھُم، اچھا، مٲلۍ چھُم خانٛدرَس پٮ۪ٹھ گفٹ دیُتمُت۔ اچھا، سُہ لۄکُٹ نا، شُرٮ۪ن ہُنٛد ہیلیکاپٹر۔ چلو لَگَس، ٹھیٖک گوٚو۔ میٖر عامر، سُپر برو۔ کیٛاہ چھِ کَلہٕ خراب؟ فیمس بوے پَنُن۔ قہر، قہر فیمس، قہر۔ ژٕ چھُکھ مےٚ وٕچھان لایِو کۭتیاہ چھِ، بہٕ کوٗتاہ فیمس چھُس۔ بٹ گُلزار، اچھا، میں آپ کا فین ہوں۔ فین گٔے یارٕ، أسۍ چھِ بارٕنۍ پانہٕ ؤنۍ، فین گٔے بَڑٮ۪ن مٔہنِوٮ۪ن ہٕنٛدۍ۔ سٲنۍ کیٛاہ فین، بہٕ چھُس، أسۍ گٔے پانہٕ ؤنۍ بارٕنۍ۔ بٹ گُلزار، love you bro, love you too جِگر۔ بسمہ بانو، کُلگام کس جگہ سے ہو برو؟ اچھا، تۄہہِ کیٛاہ چھُو کَرُن؟ مطلب، بہٕ کَتھ جگہَس پٮ۪ٹھ چھُو کَرُن؟ کیٛاہ چھُو، تۄہہِ ما چھُو کیس ویس ترٛاونَس کَرُن؟ شگفتہ جان، کُلگام میں کہاں سے ہو؟ جناب، کۄلگامہِ چھُس بہٕ، کۄلگامہِ چھُس بہٕ روزان۔ مےٚ چھِ پَیی تُہۍ کٔرِو کیس ترٛاونَس، نَتہٕ وَنہو بہٕ پنٛنہِ گامُک ناو تہِ۔ تُہۍ نیرنٲیِو رٔٹِتھ، تُہۍ چھِو پُٹھٕ شُرۍ۔ فنی کشمیری سٹیٹس، میری لنک اپنی ویڈیو کی ڈسکرپشن میں۔ اچھا، کِہیٖنۍ پَرواے چھُنہٕ، چٲنۍ لِنک، تَتھ کیٛاہ فٲیدٕ یی؟ تَتہِ چھِ کٔژ تام آز وٕچھان تَتھ۔ میٛٲنِس ویٖڈیوَس کٔژ تام وٕچھان، چانہِ لِنک کُس وٕچھِ آز تَتہِ؟ کیٛاہ چھِ کَلہٕ خراب؟ Also big fan. کیٛاہ چھِ کَلہٕ خراب؟ مہ کَر گنٛد، کیٛاہ چھِ کَلہٕ خراب؟ مہ کَر گنٛد، اَسہِ کیٛاہ کوٚرُے یارٕ؟ کیٛاہ چھِ کَلہٕ خراب چھُ دَپان، بہٕ چھُس بِگ فین، ہاں۔ أمِس چھِ 14,500 سبسکرایبر، أمِس دیٖزیو نظر، یہِ چھُ واریاہ رٕتۍ ویٖڈیو بَناوان۔ بٹ گُلزار، بوے لگان، بوے چھا ٹھیٖک؟ اچھا، بوے لگان، بوے چھا ٹھیٖک؟ اَوا، بہٕ چھُس ٹھیٖک۔ دانو YT، کچھ تو گڑبڑ ہے دیا۔ اچھا، کیٛاہ گڑبڑ چھُ؟ شگفتہ جان چھُ وَنان، چلو مت بولو۔ بہٕ ہسا وَنہٕ، مگر تُہۍ زَن کرنووُس بہٕ کِڈنیپ۔ شاہ باسط، ہا ہا ہا۔ ہا ہا ہا۔ بسمہ بانو، نا برو، بولو سیدھے، آپ کس جگہ سے ہو؟ پلیز بولو۔ کرُن کیٛاہ چھُ تَتھ؟ فنی کشمیر سٹیٹس گوٚو واریاہ خۄش، ہاں۔ چلو، چینل گٔے مُفتَس منٛز پرموٹ 34 وِوَن پٮ۪ٹھ۔ شگفتہ جان، زمانہ بھی خراب ہے، مت بولو، صحیح، زمانہٕ چھُ خراب۔ فنی کشمیر سٹیٹس، لو یوٗ زُوا، لو یوٗ ٹوٗ جِگر۔ زاہد ٹھوکر، چٲنِس گامَس کیٛاہ چھُ ناو؟ میٲنِس گامَس چھُ ناو گام۔ گوٚو سکالرشِپس، تِم چھِنہٕ تارنٕے بٔلۍ، ژھوٚرُے سکالرشِپس۔ یہِ چھُ دَپان شاہ باسط، یہ کُلگام سے ہے، اَوَ لَگَس بہٕ چھُس کۄلگامہِ روزان۔ سکالرشِپ چھُ کَران ہاے۔ ہیلو سکالرشِپس، اَسہِ تہِ دیٖزیو زانٛہہ سکالرشِپا کانٛہہ، ژھَجے سکالرشِپس۔ بسمہ بانو، برو، آپ کیوں ڈرتے ہو بولنے میں؟ ہے، تُہۍ ہا رٔٹِو پَتہٕ، تُہۍ نہ ترٛٲیِو نہٕ پَتہٕ، تُہۍ ہا دِیِو چوب پَتہٕ۔ شاہ باسط، مجھے پتہ ہے۔ اچھا، شاہ باسط چھِ پَیی۔ سہیل احمد، 20 سبسکرائبر پہ۔ اچھا، 20K subscriber پہ وَنہٕ بہٕ اِنشاءاللہ۔ 20K ییٚلہِ مےٚ گژھِ نا، تَمہِ دۄہ وَنہٕ بہٕ۔ ٹیکنیکل تیز گیمر۔ ٹیکنیکل تیز گیمر، یہِ چھُ وٕچھان کُس تام، اِن شارٹ بی۔ آ، صحیح، صحیح، صحیح۔ دانو وائی ٹی۔ ہو۔ لڑکن تہِ چھِ ہٮ۪کان کِڈنیپ کَران۔ بروسہٕ نہ چھُے یار۔ سکالرشِپ چھُ وَنان، او برو۔ اَسہِ تہِ ترٛٲیزیو زانٛہہ سکالرشِپ۔ یِم چھِوا تُہی ترٛاوان؟ اُمی عمر، ہاے جِگر، ہیلو جِگر۔ شیخ عادل، لو یوٗ جِگر پَنُن، لو یوٗ ٹوٗ۔ شاہ باسط۔ مجھ کو پتہ ہے یہ پراپر کُلگام سے ہے سچ میں۔ اچھا، أمِس چھِ پَے بہٕ روزان پراپر کُلگام، صحیح، صحیح، بہٕ چھُس پراپر کُلگامہِ روزان۔ کُلگامہِ منٛز چھُس بہٕ روزان وَتہِ پٮ۪ٹھ۔ کشکل خان چھُ وَنان، کیٖپ گویِنٛگ آن، چلو لگے شُکریہ۔ زاہد ٹھوکر، بھائی ژٕ کیٛازِ کھوژان؟ میں آپ کا بہت بڑا فین ہوں جگر۔ اچھا، اب بولو ولیج کا نام، شاید بہی باغ اور اسی لیے نزدیک۔ اَوا، اَوا، أتھۍ آس پاسٕے مٲنۍتو تُہۍ۔ ترٛٲیِو نہٕ تُہۍ کینٛہہ، ییٖتِس کالَس نہٕ آدھار کارڈ ہاونٲیِو مےٚ نا، توٚتام بِہِو نہٕ تُہۍ کینٛہہ۔ تۄہہِ ہاوٕ بہٕ 20K یَس پٮ۪ٹھ ہاوٕ بہٕ پَنُن آدھار کارڈ سیوٚد۔ تُہۍ تُلِو تَتھ سکریٖن شاٹ، بہٕ کَتہِ چھُس روزان۔ بسمہ بانو چھُ وَنان، برو میں خود گاندربل میں رہتی ہوں، کیا ہوا آپ کو برو، بولو اب۔ انشاءاللہ بانو، وَنو 20K سُہ وَنو آرام سان۔ سکالرشِپ چھُ وَنان، یَس، اَسہِ تہِ ترٛٲیزِ وۄنۍ کینٛژھا، اَسہِ کیٛاہ کوٚرُے یار۔ شیخ عادل، میں آپ کا بہت بڑا فین ہوں پاپا۔ یار کیٛاہ گوٚو، أسۍ گٔے پانہٕ ؤنۍ بارٕنۍ۔ فین گٔے بَڑٮ۪ن مٔہنِوٮ۪ن اَتہِ۔ أسۍ ہے بارٕنۍ چھِ یار، اَسہِ کیٛاہ فین، اَسہِ چھُنہٕ فینَن وینَن سۭتۍ یہِ قٕصہٕ کینٛہہ۔ أسۍ گٔے پانہٕ ؤنۍ بارٕنۍ، فین گٔے پننہِ پانٕکۍ۔ برو یہ ٹنٛگمرگ سے ہے، صحیح، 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 بہٕ چھُس ٹنٛگمرگہِ روزان۔ شاہ باسط، اَوا پوٚز چھُ، آ، صحیح۔ اچھا، فین مینز جو ہوا دیتا ہے، سہیل احمد چھُ پٲٹھۍ۔ آصف لون، سو جاؤ اب بھائی، مطلب، ییٖتِس کالَس نہٕ بہٕ شۄنٛگہٕ، تیٖتِس کالَس شۄنٛگکھٕے نہٕ ژٕ، ژےٚ چھُ یار زبردست۔ یاری پورہ میں رہتے ہو، بسمہ بانو چھُ وَنان یاری پورہ چھُکھ روزان، نہ، نہ، یاری پور نزدیٖکٕے چھُس روزان۔ شیخ عادل، میں آپ کے سب ویڈیو دیکھتا ہوں بھائی۔ چلو لگا شُکریہ۔ شاہ باسط نہیں۔ یاری پور نزدیٖکٕے چھُس بہٕ روزان۔ ٹیکنیکل تیز گیمر، شاؤٹ آؤٹ دو، I am Free Fire streamer۔ Technical تیز گیمرس دیٖتو نظر، یہِ چھُ کانٛہہ آسہِ فری فایرُک شوقیٖن، یہِ چھُ فری فایرُک ویڈیو کھالان، أمِس دی بِچارس نظر، أمِس تہِ کٔرِو سپورٹ۔ میٖر مریم، بہی باغ کا ہے بھائی؟ آ، وٕچھ سا، میٖر مریم زانہِ مےٚ اَصٕل پٲٹھۍ، اما یہِ کُس چھُ؟ میٖر مریم۔ دانو وائی ٹی فری فایر، ہا ہا ہا۔ وٕچھ سا، دانو وائی ٹی چھُ پب جی، ٹیکنیکل تیز گیمر چھُ فری فایر۔ یِمن گوٚو پانہٕ ؤنۍ، مطلب، أتھی وٕچھِو ہُمِس اَسان۔ چلو، یہِ چھِ پَنٕنۍ پَنٕنۍ گیم، ییٚمِس پَسنٛد یی سُہ گِنٛدِ سۄے گیم۔ کینٛہہ چھُنہٕ بوے، بہٕ کَرے سبسکرایب۔ وٕچھ سا، اَسہِ بَنیو یہِ اَکھ سبسکرایبر۔ شاہ سرتاج پب جی۔ پب جی، میں بھی FF سے ہوں۔ شاباش، فری فایر مطلب، ہاں؟ پٹھے ہُتھ چھو تُہۍ واللہ۔ مےٚ تہِ گِنٛزے فری فایر، بہٕ ییٚلہِ ووٚتھُس، بہٕ پویُس گۄڈَے، مےٚ کٔر پَتہٕ تٔتھی سۄ اَن اِنسٹال۔ بہٕ اوسُس وَسنٕے، بہٕ اوسُس اَیزانٕے وٕنہِ ہۄتھ پیراشوٗٹَس گٔنٛڈِتھٕے تہٕ بہٕ پویُس تٔتھی۔ اِروس نَو کشمیٖر۔ اوکے۔ اِروس نَو چھُ دِوان رِیَکشَن، یہِ چھُ بِچارَس رِیَکشَن چَنَل۔ یہِ چھُ ویٖڈیوَن دِوان رِیَکشَن واریاہ اَصٕل، أمۍ سُنٛد چَنَل تہِ دیٖزیو نظر۔ رٕتۍ ویٖڈیو کھالان۔ دانو وائی ٹی، جے پب جی۔ او کیٛاہ لوٚگ وۄنۍ ڈرامہ او۔ پب جی والوں کا دل بہت بڑا ہے۔ صحیح۔ بھائی، آپ کون گیم کھیلتے ہو؟ تہٕ مےٚ نہ چھِ تَگان کانٛہہ گِنٛدنہِ، بہٕ کۄس گیم گِنٛدٕ؟ ماے چَنَل اَصلی گیمر۔ شہباز تہِ چھِ اَصلی، أمِس چھُ میٛٲنِسٕے ناوَس پٮ۪ٹھ تھوٚمُت اَصلی گیمَر نا۔ I love both games but playing only Free Fire. ٹیکنِکَلَس چھِ دۄنوَے پَسنٛد مگر گِنٛدان چھُ اَکُے۔ بہٕ چھُس گِنٛدان پب جی منٛزٕ منٛزٕ، مگر چھُس گِنٛدان صرف TDM کُنہِ ساتہٕ۔ TDM اگر کُنہِ ساتہٕ آو ٹایم۔ تَتہِ تہِ اگر کُنہِ ساتہٕ کانٛہہ وٕچاپھ نفر آو، سُہ چھُنہٕ پَتہٕ دِوان تَمہِ شَڈٕ منٛز نٮ۪برٕے نیرنہٕ۔ سُہ چھُ پَتہٕ شَڈَس منٛزٕے بیٚہوان تٔتتھٕے۔ تَتہِ چھُنہٕ پَتہٕ سُہ تھوٚد تہِ دِوان وۄتھنہٕ۔ بسمہ، برو آپ ڈر گئے ہو بولنے میں، میں نے اس لیے بولا کیونکہ میں آئی تھی یاری پورہ کُلگام میں۔ چلو کِہیٖنۍ پَرواے چھُنہٕ۔ نہ حظ، بہٕ کھوٗژُس نہٕ کینٛہہ، مےٚ دوٚپ بروسہٕ چھا لویُکھ وویُکھ زَن۔ دانو YT ہو، مےٚ ترٛاو پب جی پوٚز وَن۔ اچھا، مےٚ ترٛٲوٕے پب جی پوٚز وَن۔ آ، صحیح، صحیح، صحیح۔ فون پیٚیہِ اَتھ منٛز ؤسۍ۔ أمی ترٛوو پب جی، آ، دانو YT یَن۔ چلو جِگر، شُکریہ۔ یِتھَے کٔنۍ ٲسۍزیو سپورٹ کران اور برونٛٹھ کُن تہِ کٔرِو سپورٹ۔ بیٚیہِ 10K یَس خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ برونٛٹھ کُن کٔرِو یِتھَے کٔنۍ سپورٹ۔ تُہٕنٛدِ سپورٹٕچ چھُ واریاہ زیادٕ ضوٚرَتھ۔ اِنشاء اللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتَتھ تام السلام علیکم۔ چلو پَنُن خیال تھٲیزیو۔ آپ کس کلاس میں پڑھتے ہو؟ جناب، مےٚ حظ چھِ گریجویشن حظ کٔر، کمٕے ٹایم گوٚو تہٕ مٲنۍ تو وۄنۍ چھُس بیکارٕے۔ بٹ گُلزار چھُ وَنان، وکیل کو جانتے ہو؟ ہاں، وکیل، اَتہِ چھِ، ییٚتہِ چھِ واریاہ وکیل، کُس وکیل وَنہٕ بہٕ ییٚتہِ، بہٕ کُس وکیل؟ تَوَے دَپیو نہ مےٚ، بہٕ چھُس وَننہٕ گامُک ناوٕے۔ اَتہِ چھِ پَتہٕ اَکھ نفر آسان زانان، بَس وَن سا وۄنۍ سُہ کَتہِ چھُ روزان۔ کیا ہوا آپ برو، میرے کو ایک ہی بھیا، اب تو دوسرا بھیا بن گیا، بسمہ بانو۔ چلو آ، بوے چھُ حٲضِر تُہنٛدِ خٲطرٕ، بوے سُنٛد زُو تہِ اگر لگہِ، سُہ چھُ تُہنٛدِ خٲطرٕ حٲضِر۔ وائٹ کلر کا کلاس ہے، یہِ کیٛاہ گوٚو؟ نیلوفر گلزار، یار لائک کرو، شیئر کرو، ہٹ کرو، پھر خود ہی پتہ چلے گا کہاں سے ہے۔ صحیح، صحیح، صحیح۔ بٹ گُلزار چھُ وَنان، ؤکیٖل چھُ ڈرایور۔ اما ییٚتہِ کُس ؤکیٖل چھُ ڈرایور؟ بسمہ بانو، thanks bro. Welcome sister. Dear نٔیِس ویٖڈیوَس منٛز اور لایوَس منٛز تہِ آسو منٛزٕ منٛزٕ سَمکھان۔ اگر تُہٕنٛز راے کیٛاہ چھِ، تُہۍ ؤنِو۔ اگر سَمکھان آسو لایوَس منٛز منٛزٕ منٛزٕ، تیٚلہِ آسہٕ بہٕ لایِو یِوان، نَتہٕ نہٕ کینٛہہ۔ اگر تُہۍ خۄش چھُو نہٕ گژھان کینٛہہ، تیٚلہِ آسہٕ نہٕ بہٕ یِوان کینٛہہ۔ باقٕے آز گوٚو یُتُے۔ ویٖڈیو کرو، یہِ کرو لایِو، کرو اپلوڈ کِنہٕ یہِ کرون ڈِلیٖٹٕے؟ اچھا، سہیل احمد چھُ وَنان ڈاٹا مۄکلیو۔ نہ نہ، ڈاٹا مۄکلیو نہٕ کینٛہہ، مےٚ چھُ واریاہ، بہٕ چھُس اَکوُہ ترٛاوان دۄہَس منٛز ترٛیٚیہِ ژورِ لَٹہِ تقریٖباً۔ God bless you bro, Bisma Bano. Thank you. Bisma Bano, take care bro. تُہۍ تہِ تھٲیزیو پَنُن خیال۔ اچھا چلو، بِہِو تیٚلہِ خۄدایَس حوالہٕ۔ اپلوڈ کرو۔ فنی کشمیٖری سٹایل دِوان اپلوڈ کر۔ أمِس چھِ پَیی مےٚ یی فٲیدٕ۔ شاباش دَپان اس کو رکھ۔ چلو تھاوو، تھاوو۔ اچھا، بٹ گُلزار چھُنہٕ یہِ توٚر نہٕ مےٚ سمجھ کینٛہہ۔ باے باے چھُ وَنان یا سکالرشِپ چھُ وَنان باے برو، باے جِگر، دانو باے باے، باے جِگر۔ بسمہ بانو برو، اب نیند آ گئی زیادہ میرے کو، ہاں، مےٚ تہِ کھٔژ نیٚنٛدٕر واریاہ زیادٕ۔ شاباش، love you bro, love you too جِگر۔ سکالرشِپ چھُ باے برو، باے جِگر۔ بسمہ بانو باے، خدا، اللہ حافظ، اللہ حافظ۔ سہیل احمد باے باے۔ Love you all, dear brothers and sisters. چلو بِہِو خۄدایَس حوالہٕ۔ بٹ گُلزار، love you bro, love you too. چلو اِنشاء اللہ سَمکھو بیٚیہِ ساتہٕ، جلدی جلدی سَمکھو بیٚیہِ۔ چلو بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔